السلام मैंने खुदाया आज ही मैं इंटरव्यू वही करना तुम्हें क्वालिफाई मैंने खुदाया आज तम करूँ ये सब मेहनत करूँ एम एस सी करूँ पी एच डी करूँ यस तक रोपये ओसम सह करूँ अच्छे पढ़नस पे खर्च मोल मोज तुम बड़ मैंने खुदाया वही करना तम क्वालिफाई मे वही कहीं सहारा अमे वर मैंने खुदाया बस गरीब मे गरीबस पे ये नी आर रहमत गई आराम असलाम वालेकुम وعلیکم السلام گوبرے ٹھیک ہے لگیو اوا پاپا تو سے ٹھیک اوا لگے ٹھیک منی ساس کے لگے ٹھیک ہاں لگے ٹھیک ساس پاپا مشاز انٹرویو انٹرویو شیا میچا اوترا ایگزام اکی ونن تم دے کرے میں پیپر اصل آج چھو انٹرویو مے بس آج کوالیفائی کرو کینا پرواہ گوبرے سون دئی خر شی ہر ہمیش تے سوی بس توندی دئی خر کیسے ماسو کیا شو پرواہ نیر محنت کر جے لگیو محنت کر جے ہاں میں کر پنن کین واریا محنت پی ایچ ڈی تے کرم آج تام وستا وای کیا کرا چے چھ پائی ایمس مول سن حال چھ پائی می کیا کر چانی باپت اہنو پاپا تہ ہن چھ پوز چ کرت واریا محنت مہنی باپ اوا لگے محنت کر جی محنت ا وند یک چا کرائی تہ بن یار کیا شون پرواہ کی دم نظر ایت اس پیکھے وہر پیشے 10 لگنے یوڑ 10 توڑ نی یار لگے اچھا بیہ رب سوال بس دئی کر کر جی بوگس کوالیفائی دئی کر چھ ہر ہن اچھا بیہ رب سوال محمد عمران ٹھوکرو چھ یہ لڑکا ہاں بوزتا ہے واریا قابل چھ 98% چھ مینی میں زبردست محنت چھ کرم زبردست محنت ہاں ریٹن چھ کوالیفائی کرمت مے باس انٹرویو اس تے گسی پت ہاں اد کیا گسی وں خرچہ دی گسی نیرم سون اد کیا اس تے ہاں پاپ اد کیا اس تے گسو نہ پھاک مارے تیسا نہ دیشے نہ پانن ہیس پت دیوان ہاں سون خرچہ تہ گھس نیر بس باقی چھ کہین پہ کیا پہ دمہ پوسٹ دمو پوسٹس تھوان یہ اوا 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 یون گھس تو ول ونوس ہاں اوا اوا اکہ گو دروازس گو یتن بہت نیر ترا دروازہ اے ژے ونی آئے مے سہ ڈون ہاتھ کھنڈ انو نیا تھا نہ پتہ کر انی خاندارن چھم نہ چھاڑ اچھا ہو کاشر کوکر پود انی تھا محمد عمران ٹھکر گوکھ ثی اکوے پوسٹ تک چھ کوالیفائی کورمت واریا قابل تل سا یہ کوالیفکیشن دی یوکن رٹو حظ اوہو پی ایچ ڈی ایم ایس سی ایم فل جے آر ایف نیٹ واریا قابل واریا محنت چان مال ماج تہ کرم تو چیتی اہن حظ آج تام کر واریا محنت اچھا اچھا کیہ چھ پرواے گوبر چے چھت پوڑمت چے کر ہا بہ کوسچن اکھ ہن اہن حظ بہ شات کر کھا تات کوالیفائی اہن حظ بنی حظ سمنت مے کنزرویشن اف ریسورسز کیا گو conservation of resources conservation of resources means proper management of resources by human beings it is obligatory because it yields a sustainable benefit to the present generation while maintaining its potential to meet the needs and aspirations of the future generations variya asal bomot pakaks anas kobar chakare mon bya question anas banio has ucho chakare khas qualify yes sir sumant me sukus number chu ییمی کیوب سو بیئی پانے بن مگر سکیر بن نا اگر تا سکیر دیمو تیل بن نا کین سو ون میں سکوس نمبر چھو سر دیٹ ویری نمبر از مائنس ون مائنس ون ویری گوڈ واریا اصل گوبر چل سی میں کتر ایسا آخ بن ونیو حظ نا حظ کالیفائی کورا میں ہوئی کالیفائی گو یہ گو واریا اصل کالیفائی کورو چھے اہن حظ سمنت میں یہ پوسٹ اہن سون خرچہ تک پکن تھی پھاقہ لگن نہ تنخواہ حال چھنا گمت حال گمت گوبر ون ان تھا کی چایا وایا ان تھا چیو نا چائے نان سینسا کیا کنسلٹ کر دوں چائے ضرورت مے ونی نا سو چائے پتا نہیں کہاں کہاں سے آتے ہیں سا چائے ون میں پونسہ کیا پونسہ
نہ حظ مے آس وہ روپیہ دہ دہ موڑ کرائے دہ چھ یور یتنا چلی نو یتنا تری نی نوکری روپیس پانچ لچھ پانچ لچھ نہ حظ اگر گھر سورے تہ کنو تین نیر نی پانچ لچھ بہ کت ان تم تیل کیا کرنے آؤ سکیرا نہ حظ مے آج تام مے پی ایچ ڈی آج کور آج تام چلی رسم و رواج ونکن ہے چلی نی پی ایچ ڈی ڈگری وگری نہ حظ مے وت وہ وری پارن بہ کیا کر وی بہ کت گھس وی سا گو بیچھ ہو نیر گھر گٹھم نوکری ہے مے کر محنت سون حاجت تہ نیرہا أمۍ سند تہ أسۍ تہِ گژھہاو خۄش یہِ تہِ أمۍ کٔر اسہِ مار قٲبِل اوس یہِ مگر اسہِ کیاہ کرِہا أمۍ سٕنٛز قٲبلیت مےٚ دوٚپ کھیٚش نیرس ویٚٹھ پہنۍ أسۍ تہِ گژھہاو خۄش یہِ تہِ وۄنۍ کیاہ کرو ہاے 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 بہٕ چھُس دپان وۄنۍ کتہِ پھسہِ یژھ گاڈٕ السلام علیکم ایم ایل اے صٲب ہے ٹھیٖک پٲٹھۍ چھُوا اَصٕل پٲٹھۍ آ سٲری ٹھیٖک تُہۍ چھُوا ٹھیٖک پٲٹھۍ کیاہ حظ ہے حُکُم کٔرِو یا تُہُنٛد رِشتہٕ دار چھُ ہے کیٚنٛہہ نہ سا پَرواے ہے کیٚنٛہہ چھُنہٕ پَرواے ایٹتھٕ پاس کیٛاہ سُہ ٲسۍتَن تٔمۍ مَتہ ٲسۍتَن پوٚرمُتُے سُہ ٲسۍتَن فِفتہٕ پاس فورتھٕ پاس ٲسۍتَن بہٕ لاگان وۄنۍ گوٚو تۄہے چھو پَیی ہے کھیٚش گٔژھ ویٚٹھ پَہنۍ آسٕنۍ تہٕ کیٚنٛہہ چھُنہٕ پَرواے أسۍ کٔرۍزیو خۄش تہٕ ہے کیٚنٛہہ چھُنہٕ پَرواے آسا تُلِو رَٹہٕ ہو ایم ایل اے سُنٛد رِشتہٕ دار یی بوٗزتھا دَپان سُہ چھُ ایٹتھٕ پاس مےٚ دوٚپُس تٔمۍ مہ تہٕ ٲسۍتَن پوٚرمُتُے کیٚنٛہہ بوٗزتھا اَہن حظ خرچہٕ گژھِ نیرُن آ أسۍ لاگہٕ بوٗزتھا کیٚنٛہہ چھُنہٕ پَرواے تہٕ سُہ یی وٕ یور سُہ چھُ مُلٲزِم لاگُن سانہِ ویٚٹھ پَہنۍ کیٚش اَوا اَوا آسا تُلِو نیٖرِو السلام علیکُم وعلیکُم السلام کیاہ سا شبیٖر احمد گوٚو کَتھ ژٕے ترٛجاے ییٚتنٕے بِہِتھ ترٛجاے بیٚہہ سا گوٚبُر چاے کَپ اَنان ہو چاے کَپ اَنناو گوٚبُر ژٕ وَن تہٕ مےٚ پوٚرمُت تہِ چھُکھ نہٕ ژےٚ کِہیٖنۍ نہ ژٕ چھُکھ نیوٗلٕے ایٹتھٕ پاس کیٚنٛہہ چھُنہٕ پَرواے ژٕ چھُکھ ہاکھ ہیوٗ ژٕ لاگَتھ بہٕ ہاکھ ہیوٗوٕے مُلٲزِم بوٗزتھا وۄنۍ اَسہِ دیُت یا کیٚنٛہہ ایم ایل اے صٲبَن ہے کیٚنٛہہ نہ سا گٔنٛزراوُن ہے مےٚ ہسا چھُ برابر بروس چھُ مےٚ ژےٚ کیاہ سا رووُے ہے بہٕ چھُس دَپان یِم کَتہِ تھاو بہٕ اورٕ یی نیم نہ ہُم تِم ژھانڈن حِصہٕ تُل سا ژٕ گوکھ سِلیکٹ ہے ہاکھ ہیوٗ نیر سا سِلیکٹ پانا بۄنٛدڑو بَنے آز بۄنٛدٕر لوٚگُس ہے آو ؤنتھ واریاہے کٲلۍ وٕچھ مےٚ بُتھ پانٛژھ لَچھ چھِ پانٛژھ دۄہ بوٗزتھا نار کَڑٲے رٔٹِتھ ہُمَن ہاو بہٕ لالٹین رۄپیَس پانٛژھ ہَتھ پٔشراوہو تھپانا کھٔٹِتھ منٛز چھَم پَکان صاف کوٗتاہ دِژنو بہٕ کیٛاہ کوتاہ دِژنو چاے وَنیو وۄنۍ اَنٕنۍ سۄ تہِ أنِتھ نہٕ اوٗرۍ چھِ بیٚہوان پَتہٕ دِوان کَم چور کہی کانٛہہ کیٛاہ دِتُن رۄپیَس 1.5 لَچھ دِتُن دوٚپُن اگر رَٹُن چھُے تہٕ رَٹ أسۍ تہِ ٲسۍ مجبوٗرٕے وۄنۍ کیٛاہ کَرٕ ہاو اَسہِ تہِ دِوان پَنُن حِصہٕ أسۍ دِمہو نا رۄپیَس 15-15 شیٚتھ دِمہو کیٚنٛہہ چھُنہٕ پَرواے تُہۍ تہِ کَرہو خۄش 15 شیٚتھ چھِ گژھان کَم صاف جی کیٛاہ دٔلیل بابا ایٚگزام دِژام نہٕ اَدٕ وۄنۍ کیاہ
مے کور ایگزام کالیفائی وۄنۍ گوٚو تِمو ژھٲنڈِم نوکری باپتھ پونٛسہٕ 5 لچھ رۄپیہِ ژھٲنڈِم اے خۄدایا اتھ گوٚبرٮ۪تھ ژٕ کیٛازِ چھُکھ لگیو موج وَلا اَسہِ غریٖبن ہٕنٛدۍ قٕسمتٕے نہ چھُنہٕ یہِ تہٕ ییٖژاہ محنت کٔر مےٚ آز تام پنٕنۍ زندگی مےٚ گوٚو أچھن ہُنٛد گاش تہِ وۄنۍ پٔڑۍ پٔڑۍ کینٛہہ نہ پرواے گوٚبرِ اَسہِ قٕسمتٕے چھُنہٕ سون سانٮ۪ن بچن ہُنٛد پرُن چھُنہٕ لگان کُنے گوٚبرِ کینٛہہ نہ پرواے ژٕ مہٕ گژھ موج وَلا کر وۄنۍ کینٛہہ کارا وارا کینٛہہ نہ پرواے لگیو وۄنۍ کیاہ کر پاپ پریشر سنبھالا گیس سنبھالا گیس دان سنبھالا گیس چول سنبھالا پریشر سنبھالا گیس سنبھالا گیس دان سنبھالا چھت سنبھالا گیس چول سنبھالا ہاے خدایا تھکرس کڑو توتہِ آز بنیو نہٕ کسٹمرا وسٹمرا تہِ کہینۍ توتہِ کڑو تھکرسٕے وٕچھو تۄہہِ میون حال پی ایچ ڈی کٔرِتھ چھُس بہٕ آز چھت تہٕ پریشر سنبھالان کۄرپشن چھِ یتھ کٔشیٖر منٛز ییٚتہِ چھُنہٕ پونٛسہٕ ورٲے کہینۍ چلان تۄہہِ اسہِ تو خبر کوٗتاہ تہِ پوٚرمُت ییٚتہِ گژھِ خٲلی نقد کیش آسُن کانٛہہ تہِ نوکری کرنہٕ خٲطرٕ مہربٲنی کٔرِتھ کٔرِو یہِ سون ویٖڈیو شِیر تاکہِ یہِ واتہِ زیادٕ سے زیادٕ لوٗکن تام